الحمد لله رب العالمين، والصلاة والسلام على رسوله الكريم، أما بعد. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. سورة البقرہ گۄڈٕنِکۍ پانٛژھ آیہِ کریم پٔرۍ اَسہِ اور تِمن ہُنٛد سادٕ ترجمہٕ تہِ کوٚر مےٚ تُہنٛدِس خدمتس منٛز عرض۔ لیکن اتھ دوران سپٕز کینٛہہ پیش رفت، کینٛہہ ڈیولپمنٹس، یِمن پیش نظر بہٕ کینٛہہ گُزٲرِشات گۄڈٕ تُہنٛدِس خدمتس منٛز تھاوٕ، پتہٕ پکو برونٛٹھ کُن۔ اتھ دوران کٔرۍ مےٚ کینٛژھو ذی عزت اہلِ علمو فون تہِ، کینٛژھو کرِ میسیج تہِ، اور کینٛژھو حضراتو، اہلِ علم حضراتو یِمن تاثراتن ہُنٛد تذکرٕ کوٚرمُت اوس، سُہ تہِ ووت مےٚ تامَتھ۔ تہٕ تَمیُک نچوڑ چھُ یہِ کہِ اکھ یہِ کہِ یہِ سلسلہٕ گژھِ نہٕ منقطع گژھُن کینٛہہ، یہِ گژھِ مستقل چلان روزُن یوٚتامَتھ قرآنِ مجیدُک سورُے ترجمہٕ اختتامس واتہِ۔ تَتھ بارس منٛز چھِ مےٚ گُزٲرِش یہِ کہِ یہِ چھُ اکھ جذبہٕ اکھ، ییٚمہِ جذبہٕ سۭتۍ مےٚ یہِ کٲم شروٗع کٔر۔ اللہ تعالیٰ کٔرِن اخلاص عطا، بیٚیہِ دِیِن استقامت تہِ اَتھ پٮ۪ٹھ۔ تہٕ بہٕ چھُس روزان کٲفی آوُر تہِ، تہٕ سفرن منٛز تہِ بعض اوقات روزان۔ تَمہِ موٗجوٗب چھُ کانٛہہ کٲم شروٗع کٔرِتھ مےٚ کُنہِ ساتہٕ کینٛژھس کالس ناگہٕ تہِ گژھان، یا بعض اوقات کینٛہہ کامہِ ڈِسکنٹِنیوٗ تہِ گژھان۔ آز کرٕ بہٕ اللہ تعالیٰ ہس دُعا اور تۄہہِ تہِ کرٕ بہٕ یہِ گُزٲرِش کہِ تُہۍ مٔنٛگِو اللہ تعالیٰ ہس، یہِ گژھِ اختتامس واتٕنۍ یہِ کٲم، اللہ تعالیٰ گژھِ قبوٗل تہِ کرُن۔ اور دوٚیِم چیٖز، ییٚمیُک مےٚ کینٛژھو حضراتو اَمہِ چیٖزُک اظہار کوٚر کہِ محض قرآنِ مجیدُک ترجمہٕ اور کینٛژھن کینٛژھن جایَن مختصر وضاحت، أتھۍ یوت پٮ۪ٹھ گوٚژھ نہٕ اکتفا گژھُن کینٛہہ، تھوڑا گٔژھ رژھ کھنٛڈ وضاحت کھولنہٕ یِنۍ کینٛژھن چیٖزن ہٕنٛز۔ تَتھ بارَس منٛز کَرٕ بہٕ یہِ عرض کہِ اَتھ پٮ۪ٹھ کوٚر مےٚ غور اور مےٚ تھٲے پیش نظر یِم مُختٔلِف زاویو طرفہٕ، اینگلو ذٔریعہٕ اَسہِ سوال یِوان چھِ، یا قرآنِ مجیدس منٛز کُنہِ جایہِ تِتھۍ سوالات اُبران چھِ، یِم ایٖمان کِس بارس منٛز یا اعمالن ہٕنٛدِس بارس منٛز یا خود قرآنِ مجید یا اسلام کِس حقانیت کِس بارس منٛز ذہنن منٛز یِوان چھِ مُختٔلِف ذٔریعو۔ تِمن جاین آسہٕ بہٕ تھوڑا وضاحت کران۔ اور بیٚیہِ یِمن جاین مےٚ باسہِ کہِ یِتھ پٲٹھۍ مےٚ اَمہِ برونٛٹھ عرض کریاو کہِ ترجمہٕ خٲطرٕ چھُ مےٚ مولانا یوسف صٲبُن رحمہ اللہ تِہُنٛد ترجمہٕ تھوٚومُت برونٛٹھ کنہِ، پنُن ترجمہٕ کرٕ نہٕ بہٕ قرآنِ مجید کٮ۪ن لفظن کینٛہہ۔ اور تشریح خٲطرٕ کریاو مےٚ عرض کہِ مختصر تشریحاتو خٲطرٕ چھُ مےٚ برونٛٹھ کنہِ مولانا عبدالماجد دریابادی صٲبُن تھوٚومُت۔ تہٕ تَمیُک وجہ تہِ وَنہٕ بہٕ یہِ کہِ تَتھ منٛز چھِ یِم زَن مستشرقیٖن چھِ انگریزو منٛز، یِم زَن زیادٕ پَہَن یہوٗدۍ تہٕ بیٚیہِ نصارا چھِ، تِم چھِ اکثر قرآنِ مجیدس پننیو غرضو موٗجوٗب واریاہَن جایَن دیٖنَس، قرآنَس اعتراضات تُلان۔ مولانا عبدالماجد دریابادی صٲبو چھُ تِمن تِمن جایَن تِمن اعتراضن ہُنٛد خوٗب جواب دیُتمُت، تَمہِ موٗجوٗب تھوٚو مےٚ سُہ برونٛٹھ کنہِ۔ لیکن ییٚمہِ ساتہٕ مےٚ یہِ حُکم آو کرنہٕ کہِ بہٕ گژھٕ اکثر جایَن تھوڑا کھولُن وضاحت، تہٕ تَمہِ خٲطرٕ گوس بہٕ، یِم زَن پرٛٲنۍ تفاسیٖر چھِ، عربی تفاسیٖر چھِ، نٔوۍ تفاسیٖر چھِ، تِم چھُس بہٕ سٲری تھاوان نظرِ تل۔ اور حوالہٕ چھُ مُمکِن بہٕ ما کیٛاہ دِمہٕ نہٕ ہر جایہِ حوالہٕ کِہیٖنۍ، لیکن یہِ کینٛژھا کَتھ بہٕ عرض کَرٕ، سۄ آسہِ اکثر تفاسیٖرنٕے منٛز مےٚ أنۍمٕژ۔ ییٚتٮ۪تھ مےٚ مُنٲسِب باسہِ، تَتٮ۪تھ دِمہٕ بہٕ حوالہٕ۔ تہٕ بہٕ چھُس یَژھان اَتھ بارَس منٛز تھوڑا پنٛنِس پانَس وُسعت ہِش تھاوٕنۍ، بنٛد نہٕ کَرُن کُنہِ قٲیدَس منٛز کینٛہہ۔ تہٕ یہِ کینٛژھا آسہِ، تہِ آسہِ اِنشاء اللہ مُستند، یُس بہٕ تُہنٛدِس خدمتَس منٛز عرض کَرٕ۔ یِہوٚے چیٖز پیش نظر تھٲیِتھ گژھٕ بہٕ بیٚیہِ رَژھ کھنٛڈ بیٚیہِ پَتھ۔ وۄنۍ پٮ۪ن مےٚ ییٚتٮ۪تھ مےٚ اختصار کریاو سورہ بقرہس متعلق تہِ کینٛہہ کَتھٕ عرض کرنہِ۔ تہٕ یِم اَسہِ پانٛژھ آیہِ کریٖم پٔرۍ، تِمن متعلق کیٛاہ خاص خاص کَتھٕ چھےٚ، یِم مےٚ اختصار موٗجوٗب وَنے نہٕ کینٛہہ، تِم تہِ کَرٕ بہٕ وۄنۍ عرض۔ پَتہٕ پَکو أسۍ باقین آیتن برونٛٹھ کُن۔ گۄڈٕنِچ کَتھ، سورہ بقرہ یُس چھُ، اَتھ چھِ بیٚیہِ تہِ کینٛہہ ناو آمٕتۍ، مگر مشہوٗر ناو چھُ یِہوٚے بقرہ۔ اور یُس یہِ لفظ بقرہ چھُ، اَمیُک معنی گوٚو گاو۔ انگریزی پٲٹھۍ چھِو تُہۍ وٕچھان قرآنِ مجیدس کَو، دی کَو لیکھِتھ آسان۔ اردو پٲٹھۍ چھِ گاے آسان لیکھِتھ ترجمس منٛز پٮ۪ٹھ کنہِ۔ لیکن بحیثیت جنس اگر أسۍ یہِ نِمو، تہٕ اَتھ چھُ کینٛژھو ترجمہٕ کوٚرمُت بیل تہِ۔ سُہ چھُ جنسہِ گاو یُس چھِ، مادٕ تہٕ نر نہٕ کِہیٖنۍ، جنس، تَتھ منٛز چھُکھ تَتھ بیلٕے نیوٗمُت ترجمس منٛز۔ تہٕ اَمیُک تذکرٕ چھُ واریاہ تفسیٖرو کوٚرمُت۔ اکثر یُس تُہۍ قرآنِ مجیٖد بوزان ٲسِو، یَتھ منٛز امامِ کعبہ چھِ تِلاوت کران اور صوت القرآن پٲکِستان پٮ۪ٹھ اوس تَمیُک اُردو ترجمہٕ گژھان نشر۔ تہٕ سُہ ترجمہٕ چھُ آسان اُردو ترجمہٕ تَتھ منٛز مولانا فتح محمد جالندھری سُنٛد۔ سُے ترجمہٕ چھُ تِمو نیوٗمُت۔ تَتھ فتح محمد جالندھری سٕنٛدِس ترجمس منٛز ٲسِو تُہۍ بوزان اکثر جایَن، یِمَن جایَن بیل، تِم چھِ اَتھ نِوان جِنسی طور پر۔ تہٕ سُہ ناو چھِ تِم وَنان تَتہِ بیلٕے۔ تہٕ لیکِن مشہوٗر چھُ گاے اَتھ ناو۔ تہٕ یہِ چھُ آمُت بُنیٲدی قرآنِ مجیٖد کِس أتھۍ سورہ بقرہ کِس ٲٹھمِس رکوٗعس منٛز چھُ حضرت موسیٰ علیہ الصلوۃ والسلامن ہُنٛد تذکرٕ آمُت۔ تہٕ تَتھ منٛز کوٚرُکھ تِمن سوال، قتل گوٚو بنی اسرائیلن منٛز، تہٕ تِم ٲسۍ وۄنۍ اکھ أکِس وَنان، ییٚمۍ چھُ کوٚرمُت، ییٚمۍ چھُ کوٚرمُت۔ پتہٕ آے تِم حضرت موسیٰ علیہ الصلوۃ والسلامن نِش، یہِ ؤنِو حض تُہۍ اَسہِ، یہِ قتل کٔمۍ چھُ کوٚرمُت؟ تہٕ تِمن آو اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ وننہٕ کہِ یِمن ؤنِو تُہۍ، اکھ گاو کٔرِو تُہۍ ذبح۔ تٔتھۍ اوس اللہ تعالیٰ سٕنٛز حکمت، بُتھِ نیرِ ہے پتہٕ تتھ أتھۍ قتلہٕ کِس بارس منٛز جواب۔ تہٕ تِمو کٔرۍ مُختٔلِف قٕسمٕکۍ حیٖلہٕ بہانہٕ، تہٕ اَتھ لفظِ گاو وننس سۭتۍ چھُ اَتھ ناو یہِ بقرہ تتہِ آمُت چھُ، تہٕ ان تذبحوا بقرہ، تَمہِ سۭتۍ چھُ یہِ علامتی ناو آمُت تھاونہٕ۔ گویا قرآنِ مجیٖد کٮ۪ن اکثر سوٗرن چھِ ناو علامتی آمٕتۍ تھاونہٕ۔ تہٕ یہِ نہٕ کینٛہہ کہِ یَتھ سٲرسٕے سوٗرَس منٛز کیٛاہ چھِ گٲو ہٕنٛز تفصیٖل آمٕژ وَننہٕ، گٲو مُتعلِق مُختٔلِف علوٗم آمٕتۍ وَننہٕ، بوٚڑ مضموٗن آمُت بیان کرنہٕ ڈایَن سپارَن منٛز، 286 آیتَن منٛز چھِ گٲو ہٕنٛدِس بارَس منٛز، تَوَے چھُ یَتھ گاو عنوان، یہِ چھُ اَتھ علامتی ناو۔ البتہ اَکھ حکمت تہِ چھَس، سۄ چھَس یہِ کہِ یہِ چھُ اَکھ زبردست اہم واقعہ اَتٮ۪تھ آمُت بیان کرنہٕ گٲو ہُنٛد۔ تہٕ تَمہِ ساتہٕ کَرٕ بہٕ یہِ عرض کہِ تَتھ کۭژاہ حکمت چھِ۔ ییٚتٮ۪تھ کَرٕ مُختصراً یہِ عرض کہِ بنی اسرائیلن حُکُم یُن خۄداے سُنٛد، تِہُنٛد نہٕ مانُن اور تِہنٛدِ نہٕ ماننہٕ سۭتۍ یہِ حُکُم یُس گۄڈٕ آسان اوس آمُت، پَتہٕ آو یہِ تِمن پٮ۪ٹھ واریاہ مُشکِل کرنہٕ، پیچیدٕ کرنہٕ۔ اور ییٚمہِ دُنیہٕچ تِمن لالٕچ ٲس زیادٕ دِلس منٛز مالٕچ، یہِ گاو ہٮ۪نہٕ خٲطرٕ پیوٚو تِمن پَتہٕ مال تہِ زیادٕ خرٕچ کرُن۔ تہٕ خٲر، پننِس موقعس پٮ۪ٹھ یی اَتھ، یہِ گژھِ وٕنکیٚنَس قبل از وقت۔ تہٕ یہِ علامتی ناو اَتھ آو اَتھ تَمہِ ساتہٕ تھاونہٕ۔ تہٕ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ کَتھ یہِ کہِ یہِ سوٗرٕ چھُ قرآنِ مجیٖد کٮ۪ن سٮ۪ٹھاہ بُزرگ تریٖن، عظیٖم تریٖن سوٗرَن منٛز اَکھ سوٗرٕ، سٮ۪ٹھاہ بُلند برتر مرتبُک تہٕ مقامُک سوٗرٕ چھُ یہِ۔ تہٕ قرآنِ مجیٖدٕکۍ یِم زَن حض سوٗرٕ چھِ، یِم، اور قرآنِ پاکَس منٛز چھِو تُہۍ وٕچھان کہِ ترٛےٚ مضموٗن چھِ بُنیٲدی آمٕتۍ بیان کرنہٕ، عقٲیِد، توحیٖد، رسالت، آخرت۔ اِسلامُک فِکری ڈھانچہٕ چھُ أتھۍ پٮ۪ٹھ اصلی۔ توحیٖد، رسالت، آخرت، یعنی عقیٖدٕ۔ عقیٖدٕ یُس دِل و دٮ۪ماغُک حصہٕ چھُ آسان۔ فِکری ڈھانچہٕ چھُ سورُے اِسلامُک عقیٖدَس پٮ۪ٹھ۔ پَتہٕ گوٚو عملی ڈھانچہٕ، یَتھ منٛز اَسہِ نماز چھےٚ، روزٕ چھےٚ، زکوٰۃ چھےٚ، حج چھُ، اعمال یِم چھِ، یہِ چھُ عملی ڈھانچہٕ۔ یِتھَے پٲٹھۍ چھُ پَتہٕ آسان معاشرَس منٛز اخلٲقی ڈھانچہٕ، سٲنۍ معاملات وغیرہ، سُہ چھُ سورُے ظٲہری ڈھانچہٕ یِوان۔ فِکری ڈھانچہٕ چھُ عقیٖدَے۔ عقیٖدٕ چھِ آمٕتۍ یَتھ منٛز بیان کرنہٕ، اعمال، احکام چھِ آمٕتۍ یَتھ سوٗرَس منٛز بیان کرنہٕ۔ گویا کُل فِکری تہٕ عملی اِسلامُک اَکھ بوٚڑ بارٕ حصہٕ چھُ سورہ بقرہَس منٛز بیان آمُت کرنہٕ۔ اور یُس یہِ اکثر رٮ۪وایتَن منٛز تۄہہِ تہِ آسیو بوٗزمُت کہِ بعض بعض صحابہٕ صٲبَن لٔگۍ 8-8 ؤری سورہ بقرہ پرنَس۔ جیسے حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ صٲبَس مُتعلق چھُ آمُت کہِ 8 ؤری لٔگۍ تِمَن سورہ بقرہ ہیٚچھنَس۔ تَتہِ چھُ یِہوٚے آمُت اصلی۔ تَتہِ چھُنہٕ آمُت کہِ سورہ بقرہ تِلاوت ہیٚچھِنۍ، اَمیُک تجویٖد ہیٚچھُن یا اَمیُک حفظ کَرُن۔ تَتہِ چھُ مُراد یِہوٚے کہِ سورہ بقرہَس منٛز یِم علوٗم چھِ، یِم معارف چھِ، یِم سَنٮ۪ر خۄدایَن بیان کٔرمٕتۍ چھِ، تِم ہیٚچھنَس منٛز ہسا لٔگۍ اَسہِ 8-8 ؤری۔ احکام، مسٲیِل چھِ دیٖنٕکۍ اَتھ سوٗرَس منٛز بیان آمٕتۍ کرنہٕ۔ تہٕ سورہ بقرہ کیو فضیٖلتَن منٛز چھِ یہِ فضیٖلت تہِ آمٕژ کہِ یَتھ گَرَس منٛز سورہ بقرہ آسہِ، شیطان آسہِ نہٕ تَتھ گَرَس منٛز کینٛہہ۔ یعنی شیطان تہٕ سورہ بقرہ گژھن نہٕ أکسٕے جایہِ جمع۔ چھی قرآنِ مجیٖد چھُ نوٗر، سورہ بقرہ چھُ نوٗر، تہٕ شیطان چھُ ظُلمت تہٕ اَنہِ گوٚٹ۔ نوٗر تہٕ ظُلمت گژھِ نہٕ أکسٕے جایہِ جمع کِہیٖنۍ۔ یِتھ پٲٹھۍ بیٚکِس جایہِ چھُ حدیٖث منٛز آمُت کہِ یَتھ سیٖنَس منٛز نہٕ قرآنُک کٕہٕنۍ تہِ حصہٕ چھُ، سُہ سوٗرٕ چھُ کالبیت الخرب، أکِس وٲران گَرٕکۍ پٲٹھۍ۔ اس لیے قرآنِ مجیٖد یۄس سوٗرٕ یاد آسہِ کانٛہہ، قل ہو اللہ شریٖف، انا اعطینا، سورہ فاتحہ، آیت الکرسی، یۄس زبٲنی یاد آسہِ، أمۍ سٕنٛدِس دِلَس منٛز چھُ نوٗر۔ یہِ چھُنہٕ وٲران گَرٕ کینٛہہ، یَس نہٕ کِہیٖنۍ یاد چھُ۔ اِوٕن اگر بسم اللہ الرحمن الرحیم تہِ چھُ یاد اِنسانَس، قرآن کہِ آیتٕکۍ نیت چھُ یہِ پران روزان، أمِس چھُ تِلاوتُک ثواب تہِ یِوان، برکت تہٕ فضیلت چھَس ٲسۍتھٕے۔ حدیث پاکس منٛز چھُ آمُت، یہِ چھُ مسلم شریفس منٛز، ترمذی شریفس منٛز تہِ یہِ حدیث پاک۔ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ اتھ روایت کران، تِم چھِ فرماوان کہِ نبی علیہ الصلوۃ والسلام فرمو، "ان الشیطان یفر من البیت الذی تقرأ فیہا سورۃ البقرہ"۔ شیطان چھُ تَمہِ گرٕ منٛزٕ ژلان ییٚتہِ سورہ بقرہ پرنہٕ یِوان چھُ۔ توے چھِ آز بعض اوقات کینٛہہ علماء، کینٛہہ صلحاء ییٚلہِ کانٛہہ نوٚو مکان بناوان چھُ، گرٕ نوٚو بناوان چھُ، پتہٕ چھِ تِم ونان، أسۍ حظ کران چھِ باقین لُکن دعوت، تِم انوکھ أسۍ گرٕ مکانس منٛز اژنہٕ خٲطرٕ کیٛاہ حظ چھُ کرُن؟ تہٕ تِمن چھِ بعض اوقات علماء صلحاء یہِ ونان کہِ ییٚلہِ تۄہہِ نوٚو مکان بنووُ، تتہِ پٔرِو سورہ بقرہ۔ تَمہِ سۭتۍ چھِ جِناتن، شیاطیٖنن، سحرٕ گرو، یِمو سحرٕ کہِ ذٔریعہٕ چھِ آسان گرن پٮ۪ٹھ شیاطیٖن، جِن مُسلط کٔرمٕتۍ، سورہ بقرہ کہِ تِلاوت سۭتۍ چھِ تِہُنٛد عمل دخل ختم گژھان، تِم چھِ تَمہِ گرٕ منٛز دوٗر گژھان۔ تہٕ پتہٕ چھُ آمُت فرماونہٕ، "اقرأوا سورة البقرة فإن أخذها بركة وتركها حسرة ولا تستطيعها البطلة وهي فسطاط القرآن"۔ یعنی یہِ سوٗرٕ روٗزِو پران، اَمہِ کہِ پرنہٕ سۭتۍ گژھِ برکت عطا۔ اگر یہِ ترٛاوو تہٕ تَمہِ سۭتۍ چھِ اِنسانَس حسرت تہٕ ندامتٕے حٲصِل گژھان کہِ مےٚ کیٛازِ پوٚر نہٕ یہِ سورۃ القرآن کینٛہہ۔ اور قرآنِ مجیدس منٛز چھُ سٮ۪ٹھاہ بُلند مقام اَتھ سوٗرس، معنویت اعتبار، جامعیت اعتبار، تہٕ یہِ چھِ بٔڑ فضیلت اَمِچ۔ خٲر، اَمہِ پَتَن یِم اَسہِ پانٛژھ آیتہٕ پَرِ پَتھ کُنَتھ، یِمَن ہُنٛد ترجمہٕ مےٚ تُہٕنٛدِس خدمتَس منٛز برونٛٹھٕے عرض کوٚر، تہٕ تَتھ منٛز پَریو اَسہِ گۄڈٕ الف لام میم، یہِ ووٚن مےٚ، یہِ چھُ حروفِ مقطعات۔ یِمَن مُتعلِق تہِ چھِ واریاہ کَتھٕ علماء کرامو کَرِمَژ، واریاہ معنی علماء کرامو حروفِ مقطعاتن ہٕنٛدۍ ؤنۍمٕتۍ۔ مگر ییٚلہِ نچوڑ چھُنہ تَمیُک کڑان، واریاہ، اگر تُہۍ تفسیٖرِ دُرِ منثوٗر وٕچھِو، تِمو چھِ تیٖتۍ معنی علماہن ہٕنٛدۍ لیکھمٕتۍ، کٕم کٕمن ہٕنٛز راے چھےٚ، سُہ تہِ چھُ تِمو لیوٚکھمُت۔ لیکن بالٲخٕر یَتھ نتیٖجس پٮ۪ٹھ واتان چھِ پٔرِتھ، تَتھ پٮ۪ٹھ چھِ واتان کہِ یِم چھِ سٲری تخمیٖن۔ اصل راز زانہِ اَمیُک حضرت اللہ جل جلالہ۔ یِہوٚے چھِ نچوڑٕچ کَتھ۔ تہٕ اس لیے ہُم کَتھٕ، یِم علمی کَتھٕ چھےٚ، بڑیو بڑیو صحابہٕ صٲبو فرمایمَژ چھےٚ، تہٕ تِم کرنٕچ چھَنہٕ وۄنۍ ضروٗرت کینٛہہ۔ تہٕ دوٚیِم کَتھ آیہِ وَننہٕ یَتھ قرآنِ مجیدس، ذالک الکتاب، یہِ چھِ سُہ کِتاب۔ یعنی گۄڈَے وُنہِ اوس نہٕ یہِ قرآنِ مجیٖد کِتابی شکلہِ منٛز پوٗرٕ آمُت کینٛہہ۔ پَتہٕ یہِ چھُ مدیٖنہ پاکَس منٛز گوٚمُت نٲزِل۔ مکہ مکرمہس منٛز آسہٕ تقریٖباً کم آیتہٕ وُنہِ نٲزِل گٔمژٕ۔ مکی قرآن چھُ، مٲنۍتو تُہۍ، اکھ 30 سپارٕ چھِ سٲرٕے مکی، 29 سپارٕ تہِ چھِ مکی، 28 سپارِ ہُنٛد اوٚڑ تہِ چھُ مکی۔ یِم تِم لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ چھِ، تِم چھِ سٲری یَتھ منٛز زیادٕ پَہَن اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان، آخرتُک تذکرٕ، رسالتُک تذکرٕ، ایٖمانیاتَن ہُنٛد تذکرٕ یُس چھُ، یُس بُنیاد بَناونہٕ آیہِ دیٖنٕچ، سُہ آیہِ مکہ مکرمہس منٛز نٲزِل کرنہٕ۔ تِم چھِ اکثر قرآنِ مجیٖد کِس ٲخرس پٮ۪ٹھ تِم پارٕ، تِم آیتہٕ۔ مدیٖنہ طیبہس منٛز ییٚلہِ مُسلمانن اکھ نظام اللہ تعالیٰ ہن عطا کوٚر، اکھ سٹیٹ قٲیِم گٔے، منظم اکھ معاشرٕ وجوٗدس منٛز آو، اس لیے آیہِ تتھ منٛز سیٲسی احکام تہِ دِنہٕ۔ پتہٕ گوٚو جہاد فرض، جہادٕکۍ احکام تہِ دِنہٕ، اکھ کانٛہہ نٮ۪مازٕ پانٛژن ہُنٛد فرض، روزن ہُنٛد، زکاتُک، حجُک، تہٕ یِم پوٗرٕ تفصیٖلات، یِم چھِ احکام و مسائل، یِم آیہِ سٲری مدیٖنہ طیبہس منٛز نٲزِل کرنہٕ۔ تِم مدنی سوٗرٕ چھِ گۄڈٕ گۄڈٕ آمژٕ قرآنِ مجیٖدس منٛز تھاونہٕ۔ تہٕ تِموٕے منٛز چھُ یہِ۔ لیکن اَمیُک مطلب گوٚو، تَمہِ ساتہٕ اوس نہٕ وُنہِ پوٗرٕ قرآن تہِ نٲزِل گوٚمُت کِہیٖنۍ، مگر گۄڈَے آو وَننہٕ ذالک الکتاب۔ یہِ کِتاب ؤنِتھ آو گۄڈَے ہٮ۪س دِنہٕ کہِ یُس یہِ قرآن چھُ، یہِ چھُ کِتاب بَنَن واجہِ۔ یہِ یی لیکھنہٕ۔ تُہۍ کٔرِو یاد، قرآنِ مجیٖدس منٛز چھُ آمُت وَننہٕ کہِ اللہ تعالیٰ فرماوان، "انا نحن نزلنا الذکر و انا لہ لحافظون"۔ اَسے کوٚر یہِ قرآنِ مجیٖد نٲزِل، ذِکر آو ییٚتہِ قرآنس وَننہٕ، یاد دہٲنی، نصیحت، یہِ تہِ چھُ اکھ ناو قرآنِ مجیٖدس۔ أسی کرو اتھ حفاظت۔ یعنی اللہ تعالیٰ ہٕے بنایہِ منصوٗبہٕ اتھ قرآنس کِتھ پٲٹھۍ تھایہِ سُہ محفوٗظ۔ محفوٗظ کرنہٕ خٲطرٕ کٔرۍ اللہ تعالیٰ ہن، اکھ گوٚو یہِ سیٖنن منٛز یاد۔ گۄڈٕنِکۍ حافظ ٲسۍ پانے نبی کریم صلی اللہ علیہ وسلم۔ ییٚلہِ قرآنِ مجیٖد کہِ حفاظتٕچ آیت واتہِ، تَتہِ وَنہٕ بہٕ تۄہہِ پوٗرٕ تاریٖخ کہِ قرآنِ مجیٖد کِتھ پٲٹھۍ چھُ اَسہِ نِش محفوٗظ آمُت۔ پٔتمِس أکِس ویٖڈیوَس منٛز کوٚرمو تۄہہِ مےٚ یہِ عرض کہِ قرآنِ مجیٖدٕکۍ یِم زَن مُخٲلِف چھِ، یِم نہٕ اَتھ خۄداے سٕنٛز کِتاب تسلیٖم چھِ کَران کِہیٖنۍ، تِم تہِ چھِ یہِ کَتھ وَننہٕ خٲطرٕ مجبوٗر۔ حقیٖقتاً تہٕ قرآنِ مجیٖدٕکۍ طاقتن تہٕ عظمتن تہٕ اَمِکۍ معجزن کٔرۍ تِم دُشمن تہِ مجبوٗر، نہ چاہتے ہوئے بھی۔ تِم ٲسۍ نہٕ یہِ یَژھان، تِم وَنہٕ ہن یہِ۔ تِمو چھِ واریاہ چیٖز تھٲومٕتۍ ژوٗرِ، مگر قرآنٕکۍ طاقتن تہٕ عظمتن کٔرۍ تِم مجبوٗر۔ تِمو تہِ دِژ یہِ گوٲہی، یہِ چھُ سُے قرآن یُس حضرت محمد صلی اللہ علیہ وسلمو بیان کوٚر۔ اَتھ چھِ پوٗرٕ حفاظت گٔمٕژ۔ کِتاب آو اَتھ وَننہٕ کہِ یہِ کِتٲبی شکلہِ منٛز۔ بیٚیہِ چھُ لوحِ محفوٗظس پٮ۪ٹھ لیکھِتھ، تَتہِ تہِ آو لیکھنہٕ قلمہٕ سۭتۍ۔ اللہ تعالیٰ سٕنٛز حکمت زانہِ سُہ کِتھ پٲٹھۍ آو لیکھنہٕ۔ تَتہِ تہِ چھَس اَکھ کِتابٕے شکل۔ اور بیک وقت گوٚو آسمانہِ دُنیاہَس پٮ۪ٹھ نٲزِل پوٗرٕ، تَتھ شکلہِ منٛز تہِ آو اَتھ کلامَس کِتابٕے وَننہٕ۔ قرآن چھُنہٕ اَصلی کلام اللہ۔ ییٚلہِ لیکھنہٕ آو، تیٚلہِ بَنے یہِ کِتاب۔ اور نبی علیہ الصلوۃ والسلامن یُس تہِ آیت نٲزِل گژھان ٲس، تِم ٲسۍ مکہ شریفس منٛز اکثر ٲسۍ تَمہِ ساتہٕ 16، 17 نفر لیکھن وٲلۍ۔ مدینہ طیبس تام بڑان، بڑان، بڑان ٲسۍ تیٖتۍ لیکھن وٲلۍ صحابہٕ صٲب، یِم زَن واریاہ تھدِ پایِکۍ اہلِ علم تہٕ اہلِ قلم ٲسۍ۔ یِم ٲسۍ کُل مِلا کر تقریباً 42 نبی علیہ الصلوۃ والسلامن ہٕنٛدِس خدمتس منٛز یِوان، یِم کُنہِ ساتہٕ اکھ، کُنہِ ساتہٕ زٕ، کُنہِ ساتہٕ ترٛےٚ، مُختٔلِف لُکھ ٲسۍ یِوان، تِم ٲسۍ قرآنِ مجیٖد لیکھنس پٮ۪ٹھ ماموٗر۔ تِمن ٲس کٲم قرآنِ مجیٖد لیکھُن۔ تہٕ یِم ٲسۍ تقریباً، یِتھ پٲٹھۍ مےٚ عرض کوٚر، 40، 42۔ لیکن اَکے ساتہٕ ٲسۍ نہٕ سٲری یِوان کینٛہہ۔ یَس بُلاوان، سُہ اوس یِوان تہٕ سُہ صاحب صٲب اوس قرآن لیکھان۔ تہٕ لیکھنہٕ کِس معاملَس منٛز کَرٕ بہٕ ہلکا پھُلکا ییٚتہِ معموٗلی اَکھ کَتھ اَکھ عرض کہِ تِم ٲسۍ یِوان، نبی علیہ الصلوۃ والسلامَن اوس حضرت جبریل علیہ السلام قرآن بوزناوان۔ تہٕ حضوٗر پاک صلی اللہ علیہ وسلم ٲسۍ یورٕ تہِ پَران تاکہِ یہِ گوٚژھ یاد روزُن۔ تہٕ اللہ تعالیٰ ہن فرموونکھ، "لا تحرک به لسانک لتعجل به، ان علینا جمعه وقرآنه، ثم ان علینا بیانه۔" تُہۍ مہ حض ٲسِو یورٕ تہِ دۄہراوان قرآن پاک کینٛہہ، تُہۍ بوٗزِو حضرت جبریل علیہ السلام ییٚمہِ ساتہٕ تِم قرآن آسنو تۄہہِ پَران، تُہۍ بوٗزِو، البتہ تُہٕنٛدِس دِلہِ مُبارکَس منٛز یاد تھاوُن، یہِ گٔے سٲنۍ کٲم۔ تہٕ حضوٗر پاک صلی اللہ علیہ وسلم اوس پانَے زبٲنی یاد گژھان، اَمہِ کھۄتہٕ کیٛاہ حفاظت ٲس؟ تَمہِ پَتہٕ تہِ ٲسۍ حضوٗر پاک صلی اللہ علیہ وسلم صحابہٕ صٲبَن یہِ قرآن بوزناوان، تِم تہِ ٲسۍ یاد کران۔ تِمَن منٛز تہِ ٲسۍ بسیار صحابی یِمَن قرآن حفظ اوس۔ یی یی نٲزِل اوس گژھان، تی تی ٲسۍ تِم سۭتۍ سۭتۍ یاد تہِ کران۔ بیٚیہِ اوس یِہوٚے نٲزِل گوٚمُت قرآن نٮ۪مازَن منٛز تہِ پَران۔ مغرب، عشاء، فجر نٮ۪ماز چھِ جہری تہِ پَران۔ یُس قرآن نٲزِل اوس گوٚمُت، تہِ ٲسۍ بَڑِ کَپ پَران۔ صحابہٕ صٲب ٲسۍ بوزان مدیٖنہ طیبہس منٛز، ییٚلہِ باجماعت نٮ۪مازَن ہُنٛد سلسلہٕ گوٚو۔ مکس منٛز تہِ آسہٕ باجماعت نٮ۪ماز، یُس شکل اَسہِ وٕنکیٚنَس نٮ۪مازَن چھِ، یہِ ٲس نہٕ کینٛہہ۔ تو یعنی مکس منٛز تہِ آسہٕ کینٛہہ نٮ۪ماز گٔمژٕ، مگر باجماعتُک سلسلہٕ گوٚو مدیٖنہ طیبہس منٛز۔ حالانکہ أکِس جایہِ چھُ آمُت کہِ حضوٗر پاک صلی اللہ علیہ وسلم تہٕ حضرت علی کرم اللہ تعالیٰ وجہہ ییٚلہِ ابتداہس منٛز ٲسۍ شعبِ ابی طالب کِس تَتھ نالَس منٛز نٮ۪ماز پَران، تِم ٲسۍ یَکجاہ پَران۔ لیکن فرض یِتھ پٲٹھۍ کرنہٕ آیہِ اور سُنتس منٛز مسجد بنیو، مسجد منٛز باجماعت پانٛژھ وقت نٮ۪مازٕ، یہِ چھُ مدیٖنہ طیبہ کِس معاشرس منٛز گوٚمُت۔ پتہٕ ٲسۍ حضوٗر پاک صلی اللہ علیہ وسلم یِمن صحابہٕ صٲبن وَنان، "لیکھِو تہِ۔" کۭژاہ گوٲہی گٔے جمع؟ حضوٗر پاک صلی اللہ علیہ وسلم ہُنٛد پَنُن حفظ، صحابہٕ صٲبَن ہُنٛد حفظ۔ پَتہٕ چوٗنٛکہِ کاغذ اوس، مگر عموٗمی کاغذ اوس نہٕ کینٛہہ۔ اور مکہ مکرمہس منٛز تہِ اوس نہٕ زیادٕ وٕنہِ کاغذ آمُت کینٛہہ۔ مدیٖنہ طیبہس منٛز 8، 10 وٕہٕرۍ آو پَتہٕ واریاہ کاغذ۔ تہٕ پَتہٕ ٲسۍ تِم کَران، اوٗنٹَس یُس یہِ کنٛگوٗ چھُ آسان، اَتھ چھُ چوٗنٛکہِ سُہ آسان سُہ بیل ہیوٗ، سُہ چپٹی أڈِج، صاف شفاف ٲسۍ أڈِج اَنان، تَتھ پٮ۪ٹھ ٲسۍ لیکھان۔ یا ٲسۍ کھٔزٕرَس سُہ دٮ۪ل، سُہ چھال یِتھَے پٲٹھۍ والان، تَمہِ کِس سفید سایڈَس ٲسۍ لیکھان۔ نَتہٕ ٲسۍ چَمرٕ صاف کَران، کھال، تَتھ پٮ۪ٹھ ٲسۍ لیکھان۔ نَتہٕ ٲسۍ کُنہِ جایہِ وٕچھکھ زانٛہہ جان صاف پَہَن کٔنۍ، چپٹی کٔنۍ ہِش ٲسۍ آسان، پُٹ ہِش کٔنۍ آسہِ ہے، تختی ہِش، تَتھ پٮ۪ٹھ ٲسۍ قرآن لیکھان۔ پَتہٕ ٲسۍ تِم گَرَن منٛز تھاوان یہِ برکت موٗجوٗب۔ اَصٕل تہٕ اوسُکھ آسان زبٲنی یاد، سُے اوس تَتہِ زیادٕ حفاظتُک طریٖقہٕ۔ مگر یہِ کٔنۍ یَتھ پٮ۪ٹھ تِمو قرآن اوس لیکھِتھ آسان، یہِ تہِ ٲسۍ تِم گَرَس منٛز محفوٗظ تھاوان۔ یہِ أڈِج تہِ ٲسۍ گَرَس منٛز صاف شفاف پٲٹھۍ، یِتھ پٲٹھۍ أسۍ چھِنہ آز آیت الکرسی اَنان، قرآنِ مجیٖدٕکۍ کانٛہہ چیٖز اَنان، پَتہٕ تھاوان أسۍ فریم بَنٲیِتھ۔ برکتَن ٲسۍ تِم یہِ پَتہٕ گَرَن منٛز جمع تھاوان، یہِ چھُ اَسہِ لیوٚکھمُت۔ اور یُتُے نہٕ، بلکہِ ییٚمہِ ساتہٕ تِمَن نبی علیہ الصلوۃ والسلام ٲسۍ فرماوان، "لیکھِو"، تِم ٲسۍ کُنہِ تختی پٮ۪ٹھ لیکھان۔ یُتھُے تِم لیکھان ٲسۍ نا، پَتہٕ ٲسِکھ حضوٗر پاک صلی اللہ علیہ وسلم فرمان، "ؤنِو تۄہہِ کیٛاہ لیوٚکھوُ؟" پَتہٕ ٲسۍ تِم سُہ لیوٚکھمُت پَران تہٕ بوزناوان۔ پَتہٕ ٲسِکھ نبی علیہ الصلوۃ والسلام تَتھ بالکل اٹیسٹ کران، "آ، تۄہہِ چھُو لیوٚکھمُت ٹھیٖک، غلطی چھو نہٕ گٔمٕژ کینٛہہ۔" اَمہِ ساتہٕ اوس کینٛہہ گواہ تہِ آسان أتی۔ اَتھ لیکھنَس، حضوٗرَن ہٕنٛدِس صلی اللہ علیہ وسلم درستگی کرنَس، بوزنَس، اَتھ اوس گواہ تہِ آسان أتی، تٔمِس تھی اوس یہِ سورُے سَپدان، باقٕے صحابی تہِ آسان أتی۔ یہِ ہن تھٲیزیو تُہۍ یاد، یہِ لَگہِ بٕتھِ بکار یہِ کَتھ، سٲرٕے تاریٖخ کَرٕ نہٕ بہٕ وٕنکیٚنَس عرض کینٛہہ۔ اَمہِ پَتہٕ چھُ اللہ تعالیٰ اَسہِ فرمان کہِ یہِ قرآن چھُ ہدایت مُتقیَن خٲطرٕ۔ مُتقی کٕم گٔے؟ مُتقیَن چھِ قرآنِ مجیٖد چٮ۪ن مُختٔلِف آیتَن منٛز بار بار مُختٔلِف طریٖقو تشریح آمٕژ کرنہٕ۔ ییٚتٮ۪تھ چھِ آمٕتۍ وننہٕ تِمن، اکھ گٔے تِم یِمن غٲبس پٮ۪ٹھ چھُ ایٖمان، بیٚیہِ چھِ تِم قٲیِم کران نٮ۪ماز، گٔے زٕ۔ بیٚیہِ یہِ کینٛژھا اَسہِ تِمن عطا کوٚر رِزِق، تَمہِ منٛز چھِ تِم کینٛہہ خرٕچ کران اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز، گٔے ترٛےٚ۔ بیٚیہِ چھُکھ قرآنِ مجیٖدس پٮ۪ٹھ ایٖمان، بیٚیہِ یِم اَمہِ برونٛٹھ کِتابہٕ نٲزِل آمژٕ چھےٚ کرنہٕ باقین انبیاہن پٮ۪ٹھ، تَتھ پٮ۪ٹھ تہِ چھُکھ ایٖمان۔ بیٚیہِ چھُکھ ٲخرتس پٮ۪ٹھ یقیٖن۔ یِم سمے پانٛژھ چیٖز۔ اگر کِتابن کرو زٕ حصہٕ، قرآنِ مجیٖدس تہٕ پٔتمٮ۪ن کِتابن، تیٚلہِ بنے شےٚ چیٖز۔ یِم حض چھِ مُتقیَن ہٕنٛز بُنیٲدی خوٗبی۔ ژٕے بنٛدٕ گوٚو مُتقی گۄڈٕنٮ۪تھ، یَس بنٛدس ایٖمان آسہِ۔ گویا ایٖمان ورٲے اگر کانٛہہ بظٲہِر گُناہ نِش تہِ آسہِ بچان، شریٖف الطبع تہِ آسہِ، ظُلُم تہِ آسہِ نہٕ کران کینٛہہ، حق تہِ آسہِ نہٕ کھٮ۪وان کِہیٖنۍ، صدقہٕ خٲرات بظٲہِر سُہ تہِ آسہِ کران، مگر ایٖمان آسٮ۪س نہٕ، ایٖمان نٮ۪بر آسہِ سُہ اِنسان، مُتقی ہٮ۪کو نہٕ تٔمِس ؤنِتھ کینٛہہ۔ ہر تس مومِنس، ییٚمِس خۄدایَس تہٕ رسوٗلَس صلی اللہ علیہ وسلم ٲخرتس پٮ۪ٹھ ایٖمان چھُ، ایٖمان مُکمل چھُ، اگر سُہ تٔمِس منٛز خۄدا نخواستہٕ گُناہ گژھان آسن تہٕ یکدم توبہٕ کران آسہِ، اللہ تعالیٰ ہس آسہِ معٲفی منٛگان، نٮ۪ماز آسہِ قٲیِم کران، صدقہٕ خٲرات آسہِ کران، ٲخرتس پٮ۪ٹھ آسٮ۪س پوٗرٕ یقیٖن، ٹھیٖک، سُہ چھُ مُتقی اِنسان۔ یوٗتاہ یوٗتاہ سُہ پَتہٕ گُناہو نِش بَچان آسہِ، تیوٗتاہ تیوٗتاہ چھُ تٔمِس تقویٰ درجہٕ بہ درجہٕ ترقی کران۔ تقویٰ چھِ بٔنِم درجہٕ تہِ، ہیٚرِم درجہٕ تہِ، اعلیٰ درجہٕ تہِ۔ بلکہِ قرآنِ مجیٖدس منٛز چھُ آمُت یہِ کہِ مُتقی اِنسانس ہیٚکہِ کُنہِ ساتہٕ کبیٖرہ گُناہ تہِ گٔژھِتھ، لیکن یکدم کرِ سُہ توبہٕ تہٕ مِٹاونایہِ سُہ گُناہ۔ یہِ تہِ چھُ قرآنِ مجیٖد سۭتی آمُت۔ تہٕ یِمن اولیاء اللہ چھُ آمُت وننہٕ، "ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون الذين آمنوا وكانوا يتقون۔" اولیاء اللہ کٕم گٔے؟ یِمن ایٖمان چھُ، بیٚیہِ چھُکھ تقویٰ۔ تَتہِ چھُ تقویٰ آمُت وننہٕ ایٖمانس سۭتۍ سۭتۍ اکھ چھِکھ اعمالِ صالحہ، یعنی تِم چھِ نیکین پٮ۪ٹھ کران سبقت اور گُناہو نِش کران اجتناب، بُرٲیو نِش بچان۔ أتی چھُ تِمن منٛز گژھان تقویٰ۔ تقویٰہُک معنی گوٚو اصلی بچُن۔ وہ بچان کِتھ پٲٹھۍ چھُ؟ گُناہو نِش چھُ بچان خوفِ خۄدایہِ سۭتۍ، نمبر اکھ۔ گُناہو سۭتۍ یُس نۄقصان واتن وول چھُس، تتھ تہِ چھُ کھۄژان۔ خوفٕے چھُ اصلی تقویٰ۔ خۄدایہِ سُنٛد خوف، گُناہن ہُنٛد خوف، یِم واتناونم جہنمس۔ یہِ تہِ چھُ خوفٕے آسان۔ اور تَمے منٛز درٛاو پَتہٕ یہِ معنی گُناہو نِش بَچُن۔ بَچاوان کُس چیٖز چھُس؟ خوف۔ کُس خوف؟ اَکھ یہِ کہِ برباد گژھٕ، خۄدا گژھٮ۪م ناراض، تَمے سۭتۍ واتٮ۪م نۄقصان۔ کُل مِلا کر چھُ یِہوٚے خوف، أتھۍ چھِ وَنان تقویٰ۔ ٹھیٖک؟ تہٕ بیٚیہِ آو یَتھ منٛز وَننہٕ غٲبَس پٮ۪ٹھ ایٖمان۔ غٲب پوٚر اَسہِ ترجمس منٛز، یِم چیٖز نہٕ اَسہِ حواساتو سۭتۍ یِن اَتھِ کینٛہہ۔ حواس چھِ خمسہ، پانٛژھ حواس۔ اَکھ گوٚو یِم نہٕ بوزنہٕ یِن أچھو سۭتۍ، یُس نہٕ کَنو سۭتۍ آواز یِہٕنٛز أسۍ بوزو، یِمَن ہُنٛد مُشُک نہٕ أچھو سۭتۍ یِیہِ، یُس نہٕ أسۍ ژَمہِ سۭتۍ محسوٗس ہٮ۪کو أسۍ کٔرِتھ کِہیٖنۍ۔ بیٚیہِ گوٚو ییٚمیُک نہٕ أسۍ مَزٕ ہٮ۪کو ژیٖہِتھ کِہیٖنۍ، محسوٗسات یِم چھِ۔ سُہ چھُ سُہ علما یُس نہٕ یِمَن محسوٗساتَن منٛز یِوانٕے چھُ، حواسہِ خمسہن منٛز بالکل یِوان چھُ کِہیٖنۍ۔ کیٛازِ یِمَے چھِ علمٕکۍ ذرایع تہِ۔ یا چھُ علم اَسہِ گژھان نہ أچھو سۭتۍ حٲصِل، نَتہٕ چھِ کانٛہہ چیٖز أسۍ بوزان، تَمیُک علم چھُ گژھان حٲصِل۔ واریاہو لوٗکو چھُنہٕ خانہ کعبہٕ گٔمتی وٕچھنہِ، عرفات تہٕ مِنا وٕچھمُتُے، حجرِ اسود وٕچھمُتُے، روضہ پاک گٔمتی تِم تور مدینہ طیبہ، لیکن بوٗزمُت چھُکھ، حٲج صٲبَن نِش چھُکھ بوٗزمُت، لُکَن نِش چھُکھ بوٗزمُت، أچھو چھُکھ نہٕ، بوزنہٕ سۭتۍ چھُکھ۔ بوزنہٕ سۭتۍ چھُ گژھان علم حٲصِل، وٕچھنہٕ سۭتۍ چھُ گژھان علم حٲصِل، یِتھَے پٲٹھۍ چھُ گژھان علم حٲصِل محسوٗس کرنہٕ سۭتۍ۔ اَکھ اِنسان چھُ نابیٖنا، یہِ چھُ نٮ۪بر نیران، أمِس چھُ تمازت گژھان حٲصِل، یہِ چھُ دَپان تاپھ چھُ۔ أمِس گوٚو علم حٲصِل ژَمہِ سۭتۍ۔ بیٛاکھ اِنسان چھُ گَرَس منٛز اَژان، أمِس چھُ مُشُک یِوان، سیُن کَمہِ قٕسمُک چھُکھ روٚنمُت؟ نہٕ وُچھ أمۍ، نہٕ ژُہ أمۍ، أمِس چھُ گژھان اَمہِ سۭتۍ۔ بیٚکِس چھُ گژھان، کٕہٕنۍ چیٖز اگر آسٮ۪س نہٕ، زٮ۪و آسٮ۪س صحت مند، زٮ۪وِ پٮ۪ٹھ ترٛاووس، یہِ چھُ محسوٗس کران، میوٗٹھ چھا کِنہٕ نُنہٕ مَزٕ چھُس، ٹیوٚٹھ چھا کِنہٕ ژوٚک چھُ۔ زٮ۪وِ سۭتۍ تہِ چھُ گژھان علم حٲصِل۔ یِتھَے پٲٹھۍ چھُ محسوٗس کرنہٕ سۭتۍ گژھان۔ نابینا اِنسانَس دِیِو تُہۍ اَتھَس کٮ۪تھ شٔستٕر، سُہ چھُ پرٛزناوان، یہِ چھُ میٹل۔ کاغذ دِیِو، سُہ چھُ پرٛزناوان، یہِ چھُ کاغذ۔ گویا ژَمہِ سۭتۍ تہِ چھُ گژھان علم حٲصِل۔ مگر یہِ غٲبُک علم چھُ سُہ، یُس یِمو نٮ۪بر چھُ۔ مثلاً فرشتہٕ کٔمۍ وُچھ؟ مثلاً جبریٖل علیہ السلام کَتہِ وُچھ اَسہِ؟ جِنات کَتہِ وُچھ اَسہِ؟ أسۍ چھِ مانان تِمَن۔ اللہ تعالیٰ کٔمۍ وُچھ؟ جنت دوزخ کٔمۍ وُچھ؟ تَوَے چھِ ایٖمان وَنان، التصدیق بما جاء به النبی صلی اللہ علیہ وسلم۔ ایٖمان گوٚو تہِ سورُے پوٚز مانُن تہٕ زانُن، یہِ اَسہِ فرمو نبی کریم صلی اللہ علیہ وسلم، تصدیٖق اَتھ کَرٕنۍ۔ اچھا، دٔلیٖل کیٛاہ چھَس؟ حواس چھِس نہٕ دٔلیٖل کینٛہہ، علم چھُس نہٕ دٔلیٖل کینٛہہ۔ تیٚلہِ کیٛاہ چھَس دٔلیٖل؟ دٔلیٖل چھُس بٔڑ دٔلیٖل پانَے کہِ یہِ فرمو رسول اکرم صلی اللہ علیہ وسلمو۔ مومنَس خٲطرٕ چھِ یِہوٚے بٔڑ دٔلیٖل۔ اَمہِ بَجہِ دٔلیٖلہِ پَتہٕ اگر سُہ اَمِچ عظمت، اَمیُک علم زاننہٕ خٲطرٕ چھُ مزیٖد علم حٲصِل کران، تحقیٖق کران، تاکہِ تٔمِس گژھِ یہِ ثٲبِت کہِ آ، وٕچھ سا، یہِ چھُ، یا دُنیاہَس کَرِ سُہ ثٲبِت، وٕچھ سا، یہِ چھا پوٚز۔ سُہ چھُ علمی تحقیٖق۔ مگر اگر سُہ ایٖمان حٲصِل کرنہٕ خٲطرٕ یِمن کتھن تحقیٖق لاگہِ کرٕنۍ، یِم کتھٕ رسوٗلِ پاک صلی اللہ علیہ وسلمو فرمایہِ، یِمن پٮ۪ٹھ پژھ حٲصِل کرنہٕ خٲطرٕ لاگہِ سُہ تحقیٖقات کرٕنۍ، پتہٕ گژھٮ۪س پژھ حٲصِل۔ یہِ پژھ چھنہٕ آرِجنل پژھ یِوان ماننہٕ کینٛہہ۔ اصل ایٖمان چھُ اعتماد تہٕ اعتبار رسوٗلِ پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ پتہٕ کٔرِن تحقیٖقات کۭژاہ کرِ، گۄڈٕ چھُس نادیٖدس عمل کرٕنۍ۔ اتھ منٛز چھِ مزیٖد واریاہ تفصیٖلات، تِم ترٛاوٕ بہٕ وٕنکیٚنس۔ کُنہِ موقعس پٮ۪ٹھ یِیہِ سُہ موقعہٕ، سُہ کرٕ بہٕ تتٮ۪تھ عرض۔